پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز چھِ عملن کربلٕچ ہِش صوٗرت حال۔ کٲشِرۍ مُسلمان چھِ بھارتی یزیدی سفید فوجچہِ درندگی تہٕ دہشت گردی ہٕنٛدۍ شِکار۔ پرٛٮ۪تھ دۄہ چھِ کٲشِرۍ حریت پسند نوجوان ہیٖلن بہانن تحت سٮ۪ٹھاہ بے دردی سان شہید کرنہٕ یِوان۔ 10 لچھ قٲبض فوجچہِ تعینٲتی کِنۍ چھِ کٲشِرۍ أکِس بجہِ فوجی چھاونی منٛز قٲد کرنہٕ آمٕتۍ۔ کٲشرٮ۪ن ہٕنٛدِ زِنٛدٕ روزنہٕ سان ییٚتہِ تمام بُنیٲدی اِنسٲنی حقوٗق تام سلب کرنہٕ آمٕتۍ چھِ، تتہِ چھِ ہند انتہا پسند مودی حکوٗمت مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛز مُسلم اکثریتی شناخت ختم کرنہٕ باپتھ نٔوۍ نٔوۍ یش سامرٲجی منصوٗبہٕ تہِ آزماوان۔ مگر بھارتی فوجچہِ انسٲنیت سوز قتل و غارت گری، لوٗٹ مار تہٕ مابقی پُرتشدد کاروٲیو باوجوٗد چھنہٕ کٲشِرۍ بھارتٕچ جبری غلٲمی تہٕ 5 اگست کہِ اقدام پتہٕ نافذ کرنہٕ آمُت مودی حکوٗمتُک یزیدی نظامِ حکوٗمت قبوٗل کرنہٕ باپتھ تیار۔ تِکیازِ کٲشرٮ۪ن ہٕنٛزِ تحریٖکِ آزٲدی چھِ حقچہِ سربلندی باپتھ ٲخری دمس تام لڑنہٕ تہٕ پننٮ۪ن زوٗن ہُنٛد نذرانہٕ پیش کرنٕچ امام حسین رضی اللہ تعالیٰ تہٕ تِہنٛدٮ۪ن جان نثارن ہٕنٛز مٲدانِ کربلاہس منٛز یزیدی لشکرس خلاف عظیٖم، لازوال تہٕ بے مثال قۄربٲنی اکھ نوٚو جوش، ولول، ہمت تہٕ حوصلہٕ عطا کران۔ امام حسین رضی اللہ تعالیٰ تہٕ تِہنٛدیو جان نثارو ییٚمہِ انمان دین اسلام چہِ سربلندی باپتھ بٲطل یزیدی نظام قبوٗل کرنہٕ بجایہِ شہادت کِس رۄتبس ترجیح دِژ، کٲشِرۍ مُسلمان تہِ چھِ امام حسین رضی اللہ تعالیٰ تہٕ تِہنٛدٮ۪ن حق پرست جان نثارن ہٕنٛدِس نقشِ قدمس پٮ۪ٹھ عمل پیرا سپدِتھ زِنٛدٕ زُو بھارتی جبری غلٲمی ہٕنٛز زِندگی بجایہِ شہادت کِس موتس ترجیح دِوان۔ ییٚلہِ زن بھارتُک قٲبض فوج کٲشرٮ۪ن مُسلمانن یزیدی فوجٕکۍ پٲٹھۍ انتقٲمی کاروٲیی کِنۍ قتل و غارت گری ہُنٛد نشانہٕ بناوان چھِ، تاکہِ کٲشرٮ۪ن خوفزدٕ کٔرِتھ بھارتُک بٲطل یزیدی نظامِ حکوٗمت قبوٗل کرنہٕ باپتھ مجبوٗر کرنہٕ۔ مگر کٲشرٮ۪ن چھِ ایٖمان کِس حدس تامتھ یقیٖن سپُدمُت زِ یِتھ پٲٹھۍ مٲدانِ کربلاہس منٛز امام حسین رضی اللہ تعالیٰ تہٕ تِہنٛدیو جان نثارو پننٮ۪ن زوٗن ہُنٛد عظیٖم نذرانہٕ پیش کٔرِتھ بٲطل یزیدی نظامِ حکوٗمت ختم کوٚر، یِتھے پٲٹھۍ سپدِ بھارتُک جبری قبضہٕ تہِ ختم۔